ٹاٹھیو بچو، السلام علیکم۔ أسۍ چھِ ٲٹھمہِ جمٲژ ہُنٛد کٲشرُک سبق پران، ڈاکہٕ وول۔ آز چھِ اَسہِ یِمن موضوعن مُتعلق لیکھٕنۍ مضموٗن۔ اکھ چھُ میٛٲنۍ موج تہٕ بیٚیہِ چھُ ڈاکہٕ وول۔ آز لیکھو أسۍ میٛٲنۍ موج تہٕ پگاہ لیکھو أسۍ اِنشاء اللہ پتہٕ ڈاکہٕ وول۔ میٛانہِ ماجہِ چھُ ناو مالا۔ وٕچھ سا بچو، تُہۍ لیکھِو مالا چہِ جایہِ پننہِ ماجہِ ہُنٛد ناو۔ سُہ چھُ مےٚ پٮ۪ٹھ واریاہ رفیٖق تہٕ شفیٖق۔ میٛٲنۍ موج چھَنہٕ سرکٲرۍ مُلٲزِم، بلکہِ چھِ سُہ گَرِچی کٲم کران۔ میٛٲنۍ موج چھَنہٕ کانٛہہ نوکری کران، سرکٲرۍ مُلازمت کران، بلکہِ چھِ سُہ گَرِچی کٲم کران۔ سُہ چھُ صُبحٲے سُلہِ وۄتھان، نٮ۪ماز تہٕ قرآنِ شریٖف پران۔ پتہٕ چھِ کِچنَس منٛز اَژان تہٕ چاے ژوٚٹ تیار کران۔ مےٚ چھِ سکوٗل نیرنہٕ خٲطرٕ تیار کران، وردی چھَم لاگان تہٕ بیٚیہِ چھِ مےٚ خٲطرٕ بَتہٕ تیار کٔرِتھ سکوٗل دِوان سۭتۍ۔ میٛٲنۍ موج چھِ واریاہ شریٖف۔ پرٛٮ۪تھ أکِس سۭتۍ چھِ لولہٕ تہٕ محبتہٕ سان پیش یِوان۔ میٛٲنۍ موج چھِ گَرِچ سٲرٕے کٲم پانَے کران، وارِ منٛز گژھان تہٕ بیٚیہِ چھِ گاو تہِ چاوان۔ پٔزۍ پٲٹھۍ چھِ مٲج خۄداے سٕنٛزو نعمتو منٛز اکھ رٕژ تہٕ بٔڑ نعمت، تہٕ پٔزۍ پٲٹھۍ چھُ جنت ماجہِ ہٕنٛدٮ۪ن کھۄرن تل۔ مےٚ چھِ پنٕنۍ موج واریاہ ٹٲٹھ۔ ٹاٹھیو بچو، بہٕ دِمہٕ بیٚیہِ اکھ تعلیٖم تۄہہِ اَتھ، یہِ لیکھِو تُہۍ پننہِ کاپی پٮ۪ٹھ، صُبحَس لیکھو أسۍ اِنشاء اللہ پتہٕ ڈاکہٕ وول۔ میٛانہِ ماجہِ چھُ ناو مالا۔ مالا چہِ جایہِ لیکھِو تُہۍ پننٮ۪ن ماجَن ہُنٛد ناو۔ سُہ چھُ مےٚ پٮ۪ٹھ واریاہ رفیٖق تہٕ شفیٖق، شفقت واجیٚنۍ، محبتہٕ واجیٚنۍ۔ میٛٲنۍ موج چھَنہٕ سرکٲرۍ مُلٲزِم، بلکہِ چھِ سُہ گَرِچی کٲم کران۔ سُہ چھُ سُلہِ صُبحٲے وۄتھان، نٮ۪ماز تہٕ قرآن شریٖف پران، پتہٕ چھِ کِچنَس منٛز اَژان، چاے ژوٚٹ چھِ تیار کران، پتہٕ چھِ مےٚ سکوٗل نیرنہٕ خٲطرٕ تیار کران، وردی چھَم لاگان، میون ٹِفن چھِ تیار کران، بَتہٕ چھَم سۭتۍ دِوان سکوٗل۔ میٛٲنۍ موج چھِ واریاہ شریٖف، پرٛٮ۪تھ أکِس سۭتۍ چھِ لولہٕ تہٕ محبتہٕ سان پیش یِوان۔ میٛٲنۍ موج چھِ گَرِچ سٲرٕے کٲم کران، وارِ منٛزٕچ کٲم کران، سبزی بناوان تہٕ بیٚیہِ چھِ گاو تہِ اَسہِ، سُہ تہِ چھِ چاوان۔ پٔزۍ پٲٹھۍ چھِ مٲج خۄداے سٕنٛزو نعمتو منٛز، خۄدایَن چھِ اَسہِ ییٖژ رٕژٕ نعمتہٕ دِژمَژ، تِمو نعمتو منٛز چھِ اَکھ رٕژ تہٕ بٔڑ نعمت یہِ سٲنۍ موج۔ تہٕ پٔزۍ پٲٹھۍ چھُکھ ووٚنمُت، جنت ہسا چھُ ماجہِ ہٕنٛدٮ۪ن کھۄرن تل۔ مےٚ چھِ پنٕنۍ موج واریاہ ٹٲٹھ۔ ٹاٹھیو بچو، یہِ لیکھِو تُہۍ پننہِ کاپی پٮ۪ٹھ تہٕ اِنشاء اللہ صُبحَس چھُ اَسہِ لیکھُن اَتھ ڈاکہٕ وول۔ تہٕ صُبحَس لیکھو أسۍ پَتہٕ ڈاکہٕ وٲلِس پٮ۪ٹھ مضموٗن۔ تہٕ آز لیوٚکھ اَسہِ ماجہِ پٮ۪ٹھ۔ یہِ کٔرِو تُہۍ پننہِ کاپی پٮ۪ٹھ، لیکھِو یہِ کامہِ۔